بسم اللہ الرحمن الرحیم۔ آز کِس ویڈیو لیکچرس منٛز چھُس بہٕ سٔتمہِ جمٲژ کٮ۪ن بچن ہُنٛد خٲر مقدم کران۔ مضموٗن چھُ کٲشُر، عنوان چھُ ڈل۔ آزُک ٹاپک چھُ سوالن ہٕنٛدۍ جواب۔ ٹاٹھے بچو، تُہۍ تھٲیِو دیان، بہٕ سمجھاو تۄہہِ سوالن ہُنٛد جواب، تَمہِ پتہٕ ہیٚکِو تُہۍ پانے آرام سان لیکھِتھ۔ کوسچن نمبر 1 چھُ لفظ معنی اور کوسچن نمبر 2 جواب لیکھِو۔ کوسچن نمبر دوٚیمیُک گۄڈٕنیُک پارٹ، ڈل سر کوٗتاہ زیوٗٹھ تہٕ کھوٚل چھُ؟ اَمیُک جواب چھُ، ڈل سر چھُ 4 میٖل زیوٗٹھ تہٕ 2.5 میٖل کھوٚل۔ دوٚیِم پارٹ، ڈل سر کہِ جنوٗب اَنٛد کُس باغ تہٕ کُس وُڈٕر چھُ؟ اَمیُک جواب چھُ، ڈل سر کہِ جنوٗب اَنٛد چھُ آنچار باغ، سلیمان ٹینک تہٕ پری محل۔ پارٹ نمبر 3، ڈلس مشرق، مغرب تہٕ شمال طرفہٕ کم کم جایہِ چھِ؟ اَمیُک جواب چھُ، ڈلس مشرق، مغرب تہٕ شمال طرفہٕ چھُ چشمہ شاہی۔ ڈلس چھُ مشرق اَنٛد چشمہ شاہی، أچھبر، نشاط باغ، شالمٲر باغ تہٕ ہٲروَن۔ شمال طرفہٕ چھُس تیلہٕ بل تہٕ مغرب اَنٛد چھُس نسیٖم باغ، حضرت بل، کوہ ماران، ایشیٲیی باغ تہٕ نندٕ پوٗر۔ سوال نمبر 4، یعنی پارٹ نمبر 4، ڈلس کٔژ باغہِ چھِ؟ اَمیُک جواب چھُ، ڈلس چھِ ترٛےٚ باغہِ۔ پوٗنٛژِم پارٹ، صدرٕ کھوٚن کوٚت تام چھُ پھٔہلِتھ؟ اَمیُک جواب چھُ، صدرٕ کھوٚن چھُ کوہ ماران پٮ۪ٹھ ہارِ پربت کِس دامنس تام پھٔہلِتھ۔ پارٹ نمبر 6، ڈل کیٛازِ چھُ شرٛۄکان، یعنی ڈل کیٛازِ چھُ دۄہ کھۄتہٕ دۄہ لۄکُٹ گژھان؟ اَمیُک جواب چھُ، لُکھ چھِ پنٛنیو ذٲتی مفادو خٲطرٕ ڈلس پُرناوان تہٕ زٔمیٖن بنٲوِتھ اَتھ پٮ۪ٹھ قبضہٕ کران۔ یِتھ پٲٹھۍ چھُ ڈل دۄہ کھۄتہٕ دۄہ شرٛۄکان، یعنی اَتھ منٛز چھُ ژھۄٹھ ترٛاوان، پلاسٹک ترٛاوان، باقی باقی چیٖز ترٛاوان اور یہِ چھُ یِوان برنہٕ تہٕ یہِ چھُ ڈۄکان اور لُکھ چھِ اَتھ پٮ۪ٹھ قبضہٕ کرنٕچ کوٗشِش کران۔ تہٕ ٹاٹھے بچو، آز خٲطرٕ گوٚو یُتُے۔ تُہُنٛد سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ۔ یِم سوال تُلِو تُہۍ کاپی پٮ۪ٹھ اور یاد کٔرِو اور شیٚیو سوالو منٛز لیکھِو تُہۍ پانٛژَن ہُنٛد جواب اور وٹس ایپ تھرٛوٗ کٔرِو اَسہِ سینڈ۔ تُہُنٛد سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ۔